اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو ٲٹمہِ دۄہ بچو، أسۍ چھِ جنسہِ لحاظ ناوتن ہٕنٛدۍ زٕ قٕسٕم، یِم اَسہِ راتھ پٔرۍ، نر ناوُت تہٕ مادٕ ناوُت۔ نر ناوتٕچ مشق تہٕ مادٕ ناوتٕچ مشق، اَتھ اَپوزِٹ، یہِ لیوٗکھ اَسہِ راتھ۔ تہٕ انشاءاللہ بچو، آز چھُ اَسہِ بیٛاکھ، اَمیُک بیٛاکھ قٕسٕم۔ کینٛہہ ناوُت چھِ صرف بچو، کینٛہہ ناوُت چھِ صرف بطورِ نر ورتاونہٕ یِوان، بطورِ نر۔ بچو، کینٛہہ ناوُت چھِ تِم، یِم خٲلی نرٕے چھِ یِوان ورتاونہٕ، یعنی تِمن چھُنہٕ مادٕ وادٕ سۭتۍ کینٛہہ، مادٕ ناوُت چھُنہٕ تِمن کینٛہہ۔ مثلاً، یِمن ناوتن چھی نہٕ مُقابلس منٛز مادٕ ناوُت۔ بُلبُل، أمِس چھُنہٕ مادٕ ناوُت کینٛہہ، یہِ چھُ نر تہِ یِوان یِہوٚے، مادٕ تہِ یِوان یِہوٚے وننہٕ۔ طوطہٕ، موٚہُر، ستُت، کوستوٗر، خرگوش۔ خرگوش چھُ نر ناوُت، مادٕ ناوُت یِوان وننہٕ۔ واریُل وغٲرٕ۔ یِتھَے پٲٹھۍ چھِ کینٛہہ ناوُت چھِ صرف بطورِ مادٕ ورتاونہٕ یِوان بچو۔ کینٛہہ ناوُت چھِ صرف کیٛاہ یِوان؟ بطورِ مادٕ ورتاونہٕ، استعمال یِوان کرنہٕ۔ مثلاً، یِمن ناوتن چھی نہٕ مُقابلس منٛز نر ناوُت۔ کینٛہہ ناوُت چھِ بچو، یِم بطورِ کیٛاہ چھِ یِوان ورتاونہٕ، استعمال یِوان کرنہٕ جملس منٛز یا کُنہِ جایہِ، تِم چھِ یِوان کرنہٕ بطورِ مادے۔ تہٕ مثلاً ییٚتہِ چھِ أمۍ دِتمٕتۍ کینٛہہ ناوُت، مثلاً یِمن ناوتن چھی نہٕ مُقابلس منٛز نر ناوُت۔ کٔتِج، مٔچھ، تٔلٕر، ہٲر، پُکٮ۪ل، کُلۍ دۄدُر، گانٹھ، بیترِ۔ گوٚو کٔتِج چھِ، یہِ چھُ بطورِ مادٕ یِوان ورتاونہٕ، استعمال یِوان کرنہٕ۔ مٔچھ، أمِس تہِ چھِ یِوان مادَے استعمال کرنہٕ۔ تٔلٕر، یہِ تہِ چھِ یِوان بطورِ استعمال کیٛاہ کرنہٕ؟ مادٕ۔ ہٲر، یہِ تہِ چھِ یِوان بطورِ کیٛاہ یِوان کرنہٕ استعمال؟ مادٕ۔ کُکٮ۪ل، یہِ تہِ چھِ یِوان مادَے کرنہٕ استعمال بچو۔ کُلۍ دۄدُر، یہِ تہِ چھُ یِوان مادٕ استعمال کرنہٕ۔ گانٹھ، یہِ تہِ چھُ یِوان بطورِ مادٕ استعمال کرنہٕ۔ یِمن چھِنہٕ نر ناوُت یِوان کینٛہہ استعمال کرنہٕ۔ پتہٕ چھُ بیٛاکھ پٹن، بۄنہٕ کِنۍ کینٛہہ دِنہٕ آمٕتۍ ناوُت چھِ نر جنس ہاوان۔ مثال کے طور پر، شیٖن چھُ نر جنس ہاوان۔ سونٛتھ چھُ، قلم چھُ، بوٗٹھ، ہرُد، ونٛدٕ، موٗل، روٗد، اوٚبُر، گاسہٕ، بیترِ۔ کینٛہہ ناوُت چھِ صرف مادٕ جنس ہاوان۔ مثال کے طور پر کِتاب چھُ مادٕ جنس ہاوان، مادُک جنس، چیٖز، جنس گٔے چیٖز۔ یہِ چھُ یِوان مادٕ سمجھن، مادٕ استعمال یِوان کرنہٕ۔ اَلہٕ بٲنۍ، یہِ تہِ چھُ یِوان مادٕ استعمال کرنہٕ۔ سیٖر، بچو، یہِ تہِ چھُ یِوان مادٕ استعمال۔ وُنل، یہِ تہِ چھُ یِوان مادٕ استعمال۔ وۄزمُل، یہِ تہِ چھُ یِوان مادٕ استعمال کرنہٕ۔ کٔنۍ، یہِ تہِ چھُ یِوان مادٕ استعمال کرنہٕ، بیترِ۔ گوٚو یِم کِتاب، اَلہٕ بٲنۍ، سیٖر، وُنل، وۄزمُل، کٔنۍ، یِم چھِ یِوان بطورِ کیٛاہ؟ کُس جنس چھُ یِم یِوان کرنہٕ؟ یِم چھِ یِوان مادٕ جنس استعمال کرنہٕ۔ ٹاٹھہِ بچو، یِم لیکھزیو کاپہِ پٮ۪ٹھ، باقٕے انشاءاللہ گوٚو صُبحَس اَمہِ برٛونٛہہ کُن اِشارٕ ناوُت پَرُن۔ شُکریہ۔